مجلس نور، آمین۔ آمین۔ یِم یور مرثی بوزنہِ آے زن مرد، پروردگار شریف فاطمہ زہرا سلام اللہ علیہا، زن مردن ہٕنٛز یہِ زیارت کر قبول۔ آمین۔ اہلِ نظر سُنٛد نظر تھاو قبول۔ آمین۔ یِتھ پٲٹھۍ سیدس فوکس سُنٛد خانہٕ تھاو آباد۔ آمین۔ حاضریٖنن ہٕنٛدۍ خانہٕ کر دیٖن دُنیا گژھان آباد۔ آمین۔ خدایا بیمارن بخش شفا۔ آمین۔ قرض دارن کر قرض ادا۔ آمین۔ کورِ والٮ۪ن ہٕنٛز کورِ کر سلمان۔ آمین۔ پوٚتُر والٮ۪ن تھاو پوٚتُر سایہِ۔ آمین۔ بے اولاد گژھن امیدوار۔ آمین۔ بر محمد و آل محمد صلوات۔ بہرحال، از کٔژ تھکاوٹ ہر أکِس۔ وۄنۍ چھُ روٗزمٕتۍ، وۄنۍ چھُ اکھ شوق، اکھ عشق اکھ جوانن منٛز۔ تہٕ نتہٕ چھُ از سیٖنہٕ پان ہیوٚر بۄن۔ لہذا یِہُنٛد دِل تہِ اَنہِ اللہ تعالیٰ بچٲوِتھ مےٚ نارایَنَس، انشاءاللہ۔ تۄہہِ تہِ کَرِ اللہ تعالیٰ یہِ زیارت قبول۔ آمین۔ نہ روزِ مال تہٕ نہ مال۔ جانَے زر تاج آسہِ ہے، آسہِ ہا محتاج رسول۔ کَرِ پادشاہہِ دیٖن فخر۔ وۄنۍ گٔے 4:30، 5:30۔ دپان یہِ دُنیا پایدار چھُنہٕ پایہِ۔ اَمہِ انداز ونان ذاکر، خدا سوٗزنس رحمت، تُہنٛدٮ۪ن اسلافن اولادن سان۔ بوٗزو۔ الصلوٰۃ والسلام۔ ٹچ کوٚر حضرت فاطمہ زہراہس نِش۔ وُچھُس بابن اویزان در پردہ دار۔ وُچھُس بابن اویزان پٮ۪ٹھ بہٕ کرٕ ہا بیٛاکھ یہِ رٔسِنا۔ یہِ چھِ مُنٲسِب تھاوان أسۍ یِمن ژۄن پانٛژن 10 نفرن پٮ۪ٹھ یِم دٲرِس لگن۔ مگر یہِ عادت گوٚژھ اَسہِ مَشُن۔ پٔتِم تہِ گژھن ٲس مُژرٕنۍ، آوازِ سۭتۍ آواز بڑاوٕنۍ، یَس نہٕ یاد آسہِ، توتہِ آوازِ سۭتۍ آواز بڑاوٕنۍ۔ اَمہِ سۭتۍ روزِ یہِ حُسینیت پایدار، یہِ روزِ یادگار۔ یِتھ پٲٹھۍ یی نہٕ اَتھ کانٛہہ ٹوٹھ بُتھِ، نتہٕ چھُ رَسہٕ رَسہٕ سُستی گژھان۔ اَتھ تہِ چھُ پَتہٕ تہِ اَثر تہِ لٔگِتھ۔ لہذا تِمن تہِ گژھِ روشنی یی، اگر تُہۍ کوٗشِش کٔرِو۔ اَمہِ سۭتۍ روٗد سون دیٖن اِسلام اِنشاءاللہ از تامَتھ کامیاب۔ ییٚمۍ یوت تہِ کَرِ اِنشاءاللہ اَتھ دیٖنَس فتح تہٕ کامیٲبی عطا۔ اَتھ صلوات یوت پَرُن۔ بیٚیہِ وٕچھنَس نوٗر گردن تس کل ادا۔ بیٚیہِ وٕچھنَس نوٗر زٕ داسوان رۄپہٕ دستس، زٕ داسوان رۄپہٕ۔ کلعہ، کلعہ چھِ وَنان حلقہٕ پتہٕ یَتھ أسۍ وَنان۔ زٕ دستوان رۄپس۔ ییٚلہِ ژاو محمد رسول اللہ۔ تہِ وٕچھ تہٕ بے حال گوٚو رسول۔ کوٚرُن ٹاچھ کورِ۔ تہِ خیر احوال۔ حضرت، ییٚلہِ حضرتن یہِ وُچھ، یکدم درٛاو واپس۔ بیٚیہِ فِکر جناب فاطمہ زہرا۔ دپان چھےٚ، یہِ بلا وُچھُن مےٚ نِش مالِ دُنیا بے قرار، اوے گوٚو بے سبحان اللہ۔ کیٛاہ کوٚر حضرت زہران؟ ژوٚٹُن پردٕ، کوٚرُن حلقہٕ بنٛد۔ دوٚپُن، یَتھ گہنَس تہِ کیٛاہ بکار، یَس یَتھ آسہِ بیزار خۄدا تہٕ رسول۔ کیٛاہ کوٚر جناب فاطمہ زہرا؟ دیُتُن اَتھِ حسنینَس، اوس حورِ عینَن۔ دیُتُن اَتھِ حسنینَس۔ دپان، خوتوٗنِ جنت۔ کیٛاہ چھکھ فرماوان؟ دیٖنہٕ درٛیٖٹھ بادشاہ آے۔ نِیِو نِش بٔڑِ بابس عالی جنابس۔ نِیِو نِش بٔڑِ بابس۔ سلام سوزان۔ دٔپِوس، کیٛاہ چھےٚ یہِ سلام؟ نِیِو نِش بٔڑِ بابس، عالی جنابس، دٔپِوس، دٮ۪د چھےٚ سلام۔ کیٛاہ چھِ وَنان؟ ٹاٹھ کوٗر حضرت زہرا، بہٕ کیٛاہ کَرٕ یِتھٮ۪ن زیورن بٲگرِتھ فقیٖرن؟ بہٕ کیٛاہ کَرٕ یِتھٮ۪ن زیورن؟ کیٛاہ چھُ وَنان؟ دوٚپُن، ژےٚ بار فاطمس پۄپھرا، کوٚرُن میون غلام۔ ژےٚ بار فاطمس پۄپھرا۔ اکھ سبحان راضی۔ خدایا، ہر کانٛہہ سجدہ آمین تھاوُن کینٛہہ۔ آمین۔ عملاوُن کٔرِنۍ اَسہِ اللہ تعالیٰ ہن توفیق۔ مان عرض مدد رب العزت اللہ تعالیٰ۔ مگر پتہٕ معاف پَرتاوُن۔ تَوَے چھِ یِم سپدن دُنیاہس جمع زہناے۔ اہلِ بٲتھ مالہِ دُنیا۔ مالِ دُنیا چھُ جیفا۔ اَمہِ کٮ۪ن طالبن چھُ۔ مولا امیر المومنین علیہ السلام، یُس از بہشت کِس باغس منٛز خدا زندہ رکھِتھ، دپان ذاکر ییٚلہِ ترٛاوس لال شاہ حسین، بٲے تہٕ گبر ہٮ۪تھ۔ اَصلُک قافلہ اوس بۄچھِ ہتۍ۔ بۄچھِ ہتۍ۔ موٗد روٗد تہنٛدِ جِگر۔ یہِ کینٛژھا اِمامس چھُ، یہِ نِیِو أمِس۔ لوٗٹھ کٔرِو اِمام حسینس بدلہٕ۔ اگر بہٕ بس عرض کرٕ، کٔمۍ ظٲلمن کیٛاہ نیوٗ؟ عمامہٕ کٔمۍ نیوٗ؟ وٲج کٔمۍ نِیہِ؟ عبا کٔمۍ نِیہِ؟ قبا کٔمۍ نِیہِ؟ عمامہٕ کٔمۍ نیوٗ؟ شمشار کٔمۍ نِیہِ؟ اکھ اکھ ناو چھُ بوٚرمُت یِمو صاحبِ کلامو، خدا سٕنٛدِس رحمت۔ بلکہِ مےٚ چھُ وَنان أکِس جایہِ، اَمہِ کھۄتہٕ سخ کیٛاہ وَنہٕ؟ زبان منٛز دَزٮ۪م نارَے۔ اَمہِ کھۄتہٕ سخ کیٛاہ وَنہٕ؟ زبان منٛز دَزٮ۪م نارَے۔ ووٗٹہٕ وول نیوٗنَس بنٛدی یزارَے۔ اَکہِ اَکہِ لفظہٕ چھُ ووٚنمُت یِمو صاحبِ خداوندن پننہِ رحمتہٕ سۭتۍ۔ دَپان، کوٚر تانۍ سادن شدادن بیٛاکھ حُکما، وۄنۍ کٔرِوس لوٗٹھ محلٕکۍ پانس۔ کٕہٕنۍ آب چھُنہٕ، مےٚ گوٚژھ خاکہٕ بنُن آب۔ دَپان ذاکر خدا سٕنٛدِس رحمت۔ وارٕ وارٕ ؤنۍ زِ زٲنو، کم مُصیٖبت آے کربلا۔ کَتہِ نہ تھٲیِو مولا سُنٛد۔ کَتہِ نہ تھوٚو۔ دوٚپنَے، سراس کِنۍ صرف تۄہہِ وَنُن۔ ؤلِو ژۄپٲرۍ تھٲوٕ پردن گٔنڈِوُکھ نارٕے۔ وۄنۍ کیٛاہ کرٕ کجکھ ننہٕ وارِ سارے برملا۔ بے پردٕ سیدٕ بایو۔ ییٚلہِ نہٕ تِمن آیے حجابن جیل کرن آیو۔ کیٛاہ وَنان کٲشِر؟ وۄنۍ بنی۔